ڈبل گوٚوُے ژےٚ۔ سَے۔ سَے۔ یہِ حظ گٔے چاے تہٕ۔ یہِ دیُتُے مےٚ ییٚمۍ سٕنٛدِس بروسس، وُنہِ زانَتھ نہٕ ژٕ بہٕ۔ نہ حظ، یہِ چھُ حقیٖقت۔ کِہیٖنۍ۔ ژٕ چھُکھ مےٚ بَچَس برابر۔ ژٕ چھُکھ مےٚ بَچَس برابر۔ حقیٖقت۔ البتہ کٲنچی گژھِ مےٚ گژھٕنۍ اَصٕل، کیٛازِ بہٕ چھُسے گامَس یَس علاقَس، گامسٕے یوت نہٕ کینٛہہ، علاقَس مۄقدم۔ مشہوٗر، مشہوٗر ما نمبردار۔ مےٚ چھِ جدن تہِ کٔرمٕژ مۄقدٔمِل، پَتہٕ بٔڑ بَبَن تہِ، پَتہٕ بٔڑِ بَبَن تہِ، پَتہٕ میٛٲنۍ مٲلۍ تہِ، تہٕ مےٚ تہِ گوٚو تۄہہِ مۄقدٔمِل کران پَنٕنۍ وُمبٕر۔ وۄنۍ چھے وۄنۍ۔ تی حظ چھُو تِرا۔ نہ سا، 5 ترٛکھ ہے۔ ییٚتہِ کر میون ناو ژٕ معلوٗم، مگر بہٕ چھُسے کُس؟ اصوٗل کٲکۍ۔ مےٚ حظ چھُ پَتہ۔ اصوٗل کٲکۍ گوٚو یہِ، ژٕ کَرِ ہَم پَنٕنۍ کامہِ ہن، بہٕ دِمے پَنٕنۍ پونٛسہٕ۔ پونٛسہٕ۔ پروٹوکال ووٚنُو، سُہ تہِ تھایی پیش کش۔ ہے، چُھ دَرا یہِ کَتھے روٗز کَرنَے، کامہِ کر یِیِو۔ وَن سا، وَن سا، کر سا لَفظہٕ ہن کَر یہِ حظ، آے گٔے کَتھ۔ بہٕ وٕچھٕ ہُم نفر چھِ ما یَلہٕ۔ اچھا، ٹھیٖک۔ اگر تِم یَلہٕ ٲسۍ تہٕ وارٕ کارٕ بسم اللہ کٔرِتھ صُبحَس۔ اچھا۔ یَتھ کیٛاہ چھِ پیٛارُن وۄنۍ؟ ہیا، ہُم ہیرٕ پیرٕ چھِنہ کھارنہِ کیٛاہ تھانٮ۪تھ۔ تہٕ یہِ ٹوٗل ووٗل کیٛاہ چھُ اَنُن؟ آ، یہِ گٔے یہِ مٔشتٕے، پَتہٕ وَنان پَگاہ تَتہِ ژھانٛڈہاکھ۔ کُلِس کیٛاہ حظ چھِ ہایِٹ؟ ہیا، وۄنۍ چھےٚ ما پتہ ژےٚ وٕچھُتھ چوٗک درا؟ مان ژٕ 6 فُٹ تامَتھ، 6 فُٹ۔ ہے، 6 فُٹ چھُ، مان ژٕ، ہُہ، 6 فُٹ علاوٕ لگ بگ حظ چھُ 15-20 فُٹ۔ نہ سا، 20 فُٹ چھُ، تِہرِس تام چھُ 20 فُٹ۔ تِہرِس تام چھُ 20 فُٹ۔ میون مطلب چھُ، ہُتھ تام چھِ 6 فُٹ۔ اَکھ ضربہِ زٕ، زٕ ضربہِ ژور۔ ژورِ کاے ژور۔ 11 پٲے واجٮ۪ن ہیڈ أنۍزِ، 11 پٲے واجٮ۪ن ہیڈ۔ 11 پٲے واجٮ۪ن۔ 11 پٲے واجٮ۪ن ہیڈ۔ اچھا، کیٛاہ ٹوٗل وَنان؟ آے لَگَس۔ تِم کٔژ لَگن؟ زٕ گٔے ہیوٚر، اَکھ گٔے ٹوٗل۔ اَکَے۔ رۄپیہِ 1000 روٚٹُتھ ژےٚ۔ نہ حظ، 1000 کیٛاہ؟ نۄم گٔے میٛانہِ طرفہٕ 200 ڈبل ژےٚ۔ چاے۔ چاے تہِ، کِراے تہِ۔ کِراے تہِ۔ ہاں؟ تہٕ یِیِو وارٕ کارٕ، مےٚ کَرنٲیزِ کالَے فون، تیٚلہِ یِیِو صُبحن کامہِ۔ اِنشاء اللہ رحمان۔ چھا ٹھیٖک؟ اہن حظ، سیوٚدُے کَتھا۔ ؤتھۍ تو نیٖرِتھ۔ اَصٕل چاے پٲٹھۍ۔ کَپا؟ ہا، چُپ ذرا، ژٕ حضرات، ژٕ حضرات، یہِ یِتھَے پٲٹھۍ۔ نہ سا، مےٚ ہسا چھے کٲم۔ زانٛہہ چھُکھ نہٕ یہِ چونٛٹھ ژھٔٹراوان۔ فرصت چھَم نہٕ وٕنکٮ۪س کینٛہہ، واللہ، مےٚ حظ چھِ اَمچی پریشٲنی چٲنۍ۔ چلو، یہِ گوٚو اِنشاء اللہ ٹھیٖکھٕے، چٲنِس بروسَس پٮ۪ٹھ کَرو۔ اچھا، کینٛہہ چھُنہٕ۔ ہے، پُشراو حظ خۄدایَس، پُشراو حظ خۄدایَس۔ پُشراو چھا حظ خۄدایَس۔ اِجازت؟ آ، نیٖرِو رۄبَس حوالہٕ، نیٖرِو، نیٖرِو۔ بِہِو تُہۍ تہِ رۄبَس حوالہٕ۔ ہے، أمۍ چوٗکۍدَرَن تہِ ہسا کٔر ہمدردی۔ یہِ کانچی وول اوٚنُن۔ ہہ؟ بہٕ کَرَے تیٚلہِ کٲم نا، بہٕ کھالَے یہِ ٹوٗل ووٗل، تھاوَے بہٕ تیٚلہِ کالَے کھٲلِتھ۔ کیٛاہ پَتہ، پَتہٕ صُبحن کیٛاہ بَنہِ؟ ہہ؟ پَتہٕ بَنیا نفر نہ بَنیا، بہٕ تھاوَے ٹوٗل ووٗل باغَس منٛز پَکنٲیِتھ۔ یہِ گٔے کٲم تھاوٕنۍ کالَے مۄکلٲیِتھ، ییٚتٮ۪ن وارٕ کارٕ صُبحن لاگہِ تَن کٲنچی۔ ژھٕن سا پٔتمِس وۄنۍ پَتھ کُن سٲرسٕے بَلاے۔ وۄتھ سا کۄٹھٮ۪ن پٮ۪ٹھ وۄنۍ، ژھٕن سا بَلاے۔ گرِ چھُس نیرنَے، لٔگِکھ فون کرٕنۍ۔ السلام علیکم۔ وعلیکم السلام، وعلیکم السلام۔ ہے، کیٛاہ سا پرزون لتھا سا؟ اہن حظ، پہچون ما گٔے چوکیدر صٲب؟ اہن سا، چوکیدر صٲبٕے چھُس۔ ہے، دوٚپمَے ہسا، کیٛاہ کوٚرُتھ ژےٚ وۄنۍ؟ ہسا، ییٚکیٛاہ حظ درٛاس یہِ ہسا یہِ نفر ژھانٛڈنہِ۔ اہن سا، سیٖزن چھُ سپدیومُت۔ ہے، سۄ چھِ مےٚ پَیی۔ وۄنۍ لگے بلاے، ہے مےٚ ٹوپہِ رب بناوکھ بلاے، لگے کینٛژھا کر اَنٛد وَلہٕ۔ اگرے بنیوم کانٛہہ نفر تہٕ گوٚو جانٕے، اگر نے بنیوم، کُن چھُم پنُن پان۔ لٔگۍ نس دۄہ ژور علاوے، تیٚلہِ یِمس بہٕ کُنُے زٔنۍ۔ ہے، اہن سا، تہِ ہسا چھِ پوٚزُے تہٕ مگر یَتھ گژھِ نا موسم ٹھیٖک روزُن، موسم گژھِ نہٕ خراب وراب گژھُن کینٛہہ۔ ییٚکیٛاہ درٛاوُس نفر ژور کرنہِ بیٚیہِ۔ بہٕ لوٚگُس تاونس أمۍ چوکیدارن۔ گۄڈٕ گژھا قیوٗمس کِنہٕ گۄڈٕ گژھٕ بہٕ أمِس جبرِس؟ ہتا گۄڈٕ أمِس مۄقدمس کار نہٕ کینٛہہ۔ کنچی سیٖزن سپدیو۔ وۄنۍ چھُم از کران فونس سوزان مٔنٛزِم یورٕ چوکیدار۔ گۄڈٕ گژھٕ بہٕ جبرِسٕے وۄنۍ۔ مےٚ بٔنۍتن نفر یا متہٕ بٔنۍتن۔ غنی جاٹ کا زبان، یہ پتھر کا لکیر ہے۔ میں کُنی زٔنۍ جاؤں گا، سوٚت کھسوں گا، کھاے سامانس تُلوں گا۔ مےٚ چھا مونمُت رۄپیہِ ڈیڈی؟ ہو، بہٕ ہا وَسہٕ صُبحس وارٕ کارٕ۔ میں کتراؤں گا، سورے علاقہ کتراؤں گا، باغ واغ کتراؤں گا، سب کتراؤں گا۔ یہ لکیر کا زبان ہے۔ ہاں؟ اتھ کیٛاہ سونٛچنُے وۄنۍ؟ نو، کانٛہہ ییٖتن کَنچی یا متہٕ ییٖتن۔ اتھ ہے تٔمۍ شٲعرن چھُ ووٚنمُت، کانٛہہ کٲنچی ییٖتن متہٕ ییٖتن، مےٚ چھَنا زبان دِژمٕژ چوکیدارن، مےٚ چھَنا زبان دِژمٕژ چوکیدارن، مےٚ چھِ زبان دِژمٕژ چوکیدارن۔ مقدم، ہم آ گئے، ہم باغ کترائیں گے۔ آ، ییٚمہِ سۭتۍ کوٚت ژھۄٹھ پیٚیہِ؟ گۄڈٕ چھُ آسان سہرنَسٕے تۄہہِ۔ دروازٕ چھا کھولمُت، دارِ دروازٕ چھُ ژھٕنان یَلہٕ۔ ییٚلہِ ییٚمہِ سۭتۍ ژھۄٹھ مےٚ وۄنۍ بَران نٮ۪بر کُن۔ کامہِ ژور دۄہ بَنے۔ اورٕ دَپان خلق بَنہِ نا دۄہ؟ مےٚ بیٚیہِ کامہِ ژور تہٕ صُبحَس گژھِ نا زٕ زٕ ٹرٛاوزَر آسٕنۍ، ترٛےٚ ترٛےٚ دراز آسٕنۍ۔ یہِ ٹرٛاوزَر گوٚو کامہِ پٮ۪ٹھ، یہِ گوٚو وٕنکٮ۪ن اور کیُتھ لاگُن، یہِ وۄنۍ سردی طوفان چھُ۔ آہ، بیٛاکھ یَتھ بامبرِ تہِ گژھُن۔ زَن چھُس بہٕ یوت کران۔ چایہِ سیر، لیٚدرِ سیر۔ ژورَن دۄہَن سُم چھُ آسان، ژور دۄہ برونٛٹھ چھِ وَنان، "یہِ مۄکلیووُے، یہِ مۄکلیووُے۔" یَپٲرۍ چھِ سردی تہِ نار یَتھ۔ سردی قہر چھُ۔ یہِ گوٚو جگر۔ یہِ گٔے جاکٮ۪ٹ کھنٛڈ۔ یہِ گوٚو اَتھٕ پنٛج۔ وۄنۍ گوٚو شَڈَس منٛز وٕچھُن سامان ٹھیلہٕ۔ آ، ٹوٗلَے چھُ ییٚتی۔ مےٚ دوٚپ، کٲنٛسہِ ما نیوٗ راتَس منٛز ژوٗرِ۔ ہے، یِم کٲنچی وٲلۍ تہِ نَے چھِنہٕ نٔنۍ۔ دۄہ کَتہِ کوٚت ووت؟ پَتہٕ گوٚو، ہے، وَل سا، اَن سا چاے، اَن سا ہُہ، اَن سا یہِ۔ ہتا دۄہ ہا مۄکلیو، تُہۍ کیٛاہ، یہِ کیٛاہ چھُو تُہۍ کَران؟ یہِ گٔیا کٲنچی کَرٕنۍ؟ ہے؟ ہے، دۄہے ووت خبر کوٚت، پَتہٕ کٔژِ بَجہِ یِوان یِم؟ یِمَن ہے چھُ مُلٲزِم ٹایم کیٛاہ تام۔ بہٕ وٕچھِ ہا ٹایم کیٛاہ ووت۔ او، ہے، ٹایمٕے چھُ ووتمُت ہور۔ گۄڈٕ گوٚو سامان کَرُن چیک۔ یہِ گٔے لیٚترِ ہن، یہِ گٔے کَنچی، یہِ گوٚو ٹکور، پانٛژھ ٲٹھ تہِ گژھن آسٕنۍ۔ گٔے زٕ، یہِ گٔے بیٛاکھ کَنچی۔ یہِ گوٚو چپراس، چپراس تہِ چھُ۔ ٹکور تہِ چھِ، بیٛاکھ کَنچی تہِ چھِ۔ چلو ٹھیٖک۔ ہے، أمِس چوٗکۍدَرَس کَرٕ ہا بہٕ فون، بہٕ دَپہَس، اُہُنٛد نمبر دِ ژٕ، أمِس کَرٕ ہا بہٕ فون، یہِ نا کِنہٕ نہٕ، یِم ما کَرن مےٚ دۄہ نٲشی۔ چوٗکۍدَر۔ آ۔ آ، ہیلو۔ وعلیکم سلام۔ ہے، مقدم ہسا چھُس۔ ہے، یہِ وَنتَم، ہے، یِم کَتہِ سا چھِ یِم، کَتہِ سا چھِ یِم کٲنچی وٲلۍ ژےٚ؟ ہہ؟ ہے، تَلہٕ سا بہٕ یِہُنٛد نمبر وَنہٕ، بہٕ ہسا وَنہٕ یِمَن یہِ نا کِنہٕ نہٕ، ژےٚ ووتُے کالہٕ پٮ۪ٹھ وَنان، تِم یِن ضروٗری، تِم یِن ضروٗری۔ ہے، وق چھُکھ نا وٕچھان کوٚت ووت؟ اما، مےٚ کَتہِ تھوٚو یہِ فون؟ آ، چَندسٕے چھُ۔ بہٕ کَرٕ گۄڈٕ رمضان نٲیِدَس فون۔ ہیلو۔ آ، وۄستہٕ رمضان چھُکھا؟ رمضان نٲیِد، آ۔ ہے، کالہٕ ٲسۍ أسۍ وانَس پٮ۪ٹھ وۄنۍ۔ دوٚپُن، ہے، یہِ ژاٹھ لٔڑکہٕ۔ ہے، اَتہِ کۄسا کٲم چھے ژےٚ؟ وۄنۍ ہے ٹِنِکَل گٔے ساروِیو۔ کامٮ۪س ژور دۄہ چھِ مےٚ۔ ہسا نِبہِ ہسا، اَدٕ کیٛاہ چھُس؟ أمِس ہے وُمبُر ووت کَنچی چلاوان۔ یۄسے لٔنٛڈ پیٚیہِ تہٕ تہِ پرٛٮ۪کھ پَکھ پانَس۔ یۄسے لٔنٛڈ پیٚیہِ تہٕ تہِ پرٛٮ۪کھ پَکھ پانَس۔ ییٚتہِ بڑٕ ماز کسٲے تانۍ چھِ کۭتیاہ کَنچی کران۔ سیرِ پتیرو لٲگۍ یہِ ہسا یہِ کَنچی کرٕنۍ۔ دوٚپُس، تھاو سامان، کَنچی بٔرِتھ سامان ٹھیلہٕ بہٕ بیٚیہِ لاگہٕ پَلو زٔٹا تہٕ بہٕ ووتسٕے۔ آ، یہِ کیٛاہ آوُس؟ أتی دٔپۍزٮ۪س روزُن۔ ہے، تَلہٕ سا کر ژھۄپہٕ۔ کۄم گُپن کران وٕنکٮ۪ن کَنچی، وۄنۍ یی نہٕ یہِ۔ ہے، وۄستہٕ رمضان چھُکھ زیادٕ أتی کھوژان۔ ژےٚ ووٚن مےٚ تھاوُن أتی سکرِتھ۔ بیٚیہِ چھُکھ بکواس کران وٕنکٮ۪ن، ژٕ تہِ کَتھ دھوکہٕ؟ یِم نہ یَوَے باپاریو فون کوٚر، کٲنٛسہِ دِتۍ کانٛہہ پونٛسہٕ؟ نہ، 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 یہِ مہٕ وَن ژٕ۔ اورٕ کھسہِ کامٮ۪ن زٕ دۄہ، تہِ بٔرِو پونٛسہٕ پانَے چَندٕ۔ یِمن دِتۍ کیٛاہ کٲنٛسہِ گرٛیٖستِس پونٛسہٕ؟ وۄنۍ کوٗتاہ آسہِ ہا کَنچی والٮ۪ن؟ أسۍ کَرو بیٛاکھ فون تہٕ یِمے گرٛیٖس بیکل چھِ۔ اَدٕ کیٛاہ چھِ؟ تھاوُن سارِ بہٕ ووت سا یہِ کہِ۔ تُل سا، بیٚہہ سا وۄستہٕ رمضان۔ دَپان نٲیِد ژَس چَلٮ۪کھ کُلۍ کَنچی۔ ہتا یَتھ ہے کۄم کۄم وٕنکٮ۪ن چَلان چھِ۔ مےٚ ہسا گوٚو ژیر۔ تَلہٕ سا یہِ دِ نمبر یِہُنٛد ژٕ یوٗرۍ، بہٕ کَرٕ ہا یِمَن فون۔ وَن نمبر۔ ٹھٔہر۔ وَن سا نمبر۔ 992، 9923۔ اچھا۔ آ، وَن سا۔ آ۔ اچھا، ٹھیٖک۔ تُل، ترٛاو ژٕ، ترٛاو ژٕ۔ آ، گوٚوس ہے۔ ہیلو۔ ہیلو۔ کٕم چھِو؟ ہے، ژٕ چھُکھ گۄڈٕ کرٛٮ۪کہٕ دِوان۔ ہے، مےٚ کوٚر تٔمۍ سٕے فون تہٕ مےٚ کَتھ کوٚر؟ ہے، مۄقدم ہسا چھُس۔ السلام علیکم۔ وعلیکم السلام۔ ہے، دوٚپمَے ہسا۔ ہے، پٔکِو سا دٔستی۔ ہے، ژیر گوٚو نا۔ ہے، وقے ووت خبر کوٚت۔ ہے، آز کیٛاہ چھُ دۄہ؟ ہے، آزے دۄہ چھُ أشٹِتوار۔ پتہٕ کر کٔرِو تُہۍ یہِ کٲنچی؟ ہے، اہن سا۔ یا زٕے نفر چھِو؟ ہے، ژےٚ دوٚپُتھ أسۍ یِمو نفر زٕ ژور۔ اَکٕے نفر بنیو وۄنۍ۔ ییٚکہِ ووتُس، ووتُس۔ اچھا، ہے، وۄنۍ اِن سا دٔستی پہن، دٔستی پہن کر سا وۄنۍ۔ مےٚ چھا گرِ کِنی یُن کِنہٕ بہٕ کھسہٕ سیوٚدُے باغس منٛز؟ نہ، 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 یپٲرۍ چوٗکۍ درس باغ چھُنہ، اپٲری یِیِو تُہۍ، تَمے وَتہِ ییٖزیو۔ آ، وَلہٕ بہٕ روزو ییٚتٮ۪ن بٕتھِ کَنہِ۔ ہے، ییٚکہِ حظ درٛاوُس۔ آ، بہٕ چھُسا ییٚتی بٕتھِ کَنہِ پرٛاران، یِیِو تُہۍ یوٚتُے تہٕ لٲگِو کٲنچی وارٕ کارٕ۔ چلو ٹھیٖک چھُ۔ اَدٕ کیٛاہ، اَدٕ کیٛاہ، اَدٕ کیٛاہ۔ ہے، درٛامٕتۍ ہے چھِ۔ تیٚلہِ چھُ یِمَن ہوٚتٮ۪ن پرٛارُن۔ ہے، کَتٮ۪تھ چھُ یہِ کۄل؟ دَپَس وَلہٕ نیر، ژیر گژھِ۔ ہے، کَنچی، کَنچی کَتہِ چھے؟ گوٚو یہِ، یہِ۔ ہے، کر جلدی، ژیر گوٚو، سٹاپس پٮ۪ٹھ کھسو گاڑِ۔ ؤلِو، بوز، بوز۔ وَلہٕ، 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 ژیر گوٚو، سٹاپس پٮ۪ٹھ کھسو گاڑِ۔ کر جلدی، کر جلدی۔ بوز، یہِ، بوز، یہِ۔ ہے، تا، مگر سردی سۭتۍ ژیر گوٚو، پکان لٲگِتھ۔